عبداللہ بن عمر درٛاے۔ پٔتۍ کِنۍ دِژ کرٛٮ۪کھ حضرت سعد بن مالکن، اے عبداللہ، اکھ عمل چھُس بہٕ کران، مُمکِن چھُ یہِ عمل ما آسہِ خۄدایَس پسنٛد۔ سُہ ہسا گوٚو، میٲنِس دِلس منٛز چھُنہٕ کٲنٛسہِ اِنسانس خلاف نہ حسد نہ بغض۔ میرے دل میں کسی دوسرے کے بارے میں نہ کوئی حسد ہے، نہ کوئی بغض ہے، عناد ہے۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ بیان کوٚرُس، شاید یہ وہ عمل ہے جو اللہ کو اتنا پسند آیا ہے کہ نبی صلی اللہ علیہ وسلم نے آپ کو جنتی ہونے کی بشارت دی۔ ابو داؤد کی روایت کہ نبی صلی اللہ علیہ وسلم فرمو، ایاکم والحسد، پنُن پان بچٲیِو حسد نِش۔ فإن الحسد یأکل الحسنات، تِکیازِ حسد چھِ نیکی یِتھ پٲٹھۍ کھٮ۪وان، کما تأکل النار الحطب، یِتھ پٲٹھۍ زن کہِ نار زِنِس چھِ زالان تہٕ ختم کران تہٕ کھٮ۪وان چھُس۔ زیُن ییٚلہِ آسہِ، یُس أسۍ حمامس زالان چھِ، یہِ چھا زیُن زیُنُے روزان؟ ییٚلہِ اَتھ نار لگان، یہِ کیٛاہ بنان؟ سوٗر۔ گوٚو، یہِ نار چھُ کھٮ۪وان اَتھ زِنِس، اَتھ چھُ سوٗرُک ڈیر بناوان۔ نبی اکرم علیہ السلام فرمو أتھۍ دِتھ مثال، یِتھ پٲٹھۍ یہِ نار زِنِس سوٗر چھُ بناوان، ملیا میٹ چھُس کران، ٹھیٖک یِتھے پٲٹھۍ اِنسان کۭژاہ تہِ نیکی کرِ، أمِس اگر دِلس منٛز روحانی یہِ دود حسد اوس، یہِ حسد چھُ أمۍ سٕنٛز نیکی یِتھے پٲٹھۍ زالان تہٕ ختم کران، یِمن نیکین سوٗر بناوان۔ اور بیٚیِس رِوایتَس منٛز بیان کوٚر حضرت محمد عربی علیہ الصلوۃ والسلام، حضرت زبیر رضی اللہ عنہ روایت کران، ترمذی شریفٕچ روایت، دب الیکم داء الامم قبلکم، تۄہہِ کُن ہسا یِن تِم بٮ۪مارِ یِم تۄہہِ برونٛہہ باقین اُمتن منٛز بٮ۪مارِ ٲس۔ اور تِمو بٮ۪ماریو منٛز چھِ اکھ بٮ۪مٲرۍ الحسد والبغضاء، حسد تہٕ بغض، حسد تہٕ، اور پتہٕ کوٚرُکھ بیان، ہی الہالکہ، یہِ حسد، یہِ بغض، یہِ ہسا چھِ صاف کرن وول۔ کیٛاہ چھِ؟ ہالکہ۔ ہالکہ ونان برونٛہہ، وٕنکٮ۪ن تہِ آسن نٲدٮ۪ن نِش، یُس سُہ کھوٗر چھُ آسان، کھورِ سۭتۍ ییٚلہِ برونٛہہ ٲسۍ اِنسان پنُن کلُک مس کاسان، پتہٕ ٲسۍ دپان، ٹِنہِ ہا کوٚر أمۍ۔ امہِ کھورِ سۭتۍ ما اوس کلس پٮ۪ٹھ مس روزان کینٛہہ۔ نبی علیہ السلام فرمو، ولا اقول هي تحلق الشعر، بہٕ چھُس نہٕ یہِ ونان کہِ یہِ چھِ اِنسان سُنٛد مس کاسان، ولكن هي تحلق الدين، بلکہِ یہِ حسد چھِ اِنسان سُنٛد دیٖن ختم کران۔ یِتھ پٲٹھۍ کھوٗر ڈالان چھِ کلس پٮ۪ٹھ، یہِ مس کِتھ پٲٹھۍ چھُ صاف گژھان، یِتھے پٲٹھۍ حسد، بغض، یہِ چھُ اِنسان سُنٛد دیٖن یِتھے پٲٹھۍ اِنسانس نِش ختم کران تہٕ مۄکلاوان۔ اس لیے اتھ حسدٕ نِش چھُ واریاہ بچُن۔ خٲر اگر یژھان چھُ اِنسان، اِنسان اگر یژھان چھُ کہِ أسۍ گٔژھۍ رٕژرس پٮ۪ٹھ آسٕنۍ، نیکین پٮ۪ٹھ آسٕنۍ، اور تمِچ وضاحت کٔر حضرت محمد عربی علیہ الصلوۃ والسلام، المعجم الکبیرٕچ روایت ضمرہ بن ثعلبہ رضی اللہ عنہ بیان کران، بیان کوٚر محمد عربی علیہ الصلوۃ والسلام، لا یزال الناس بخیر ما لم یتحاسدوا۔ لُکھ روزن تیٖتِس کالس خٲرس پٮ۪ٹھ، ییٖتِس کالس نہٕ تِم حسد کرن۔ نیکین پٮ۪ٹھ روزن لُکھ تیٚلی، اگر تِمو پنُن پان حسد نِش بچوو۔ پنُن پان، اکھ چھِ اِنسان خٲرس پٮ۪ٹھ روزان، بیٚیہِ بڑٕ فضیلت بیان کٔر محمد عربی علیہ الصلوۃ والسلام۔ اِنسان سُنٛد طمع چھُ آسان أکِس مُسلمان سُنٛد، پروردگارا، دُنیاہَس منٛز تہِ کر پنٕنۍ رضا مےٚ حٲصِل، پننہِ غضبہٕ نِش بچاو مےٚ، پنٕنۍ خوشنودی کر مےٚ عطا، اور ییٚلہِ دُنیا منٛز نیرِ، پروردگارا، ایٖمانَس پٮ۪ٹھ کٔرۍزٮ۪م خاتمہٕ عطا۔ اور ییٚمہِ ساتہٕ پگاہ چون فٲصلہٕ آسہِ جنتی جہنمی آسُن، پروردگارا، میٲنِس حقس منٛز کٔرۍزِ جنتی آسُن فٲصلہٕ۔ پروردگار چھِ أسۍ منٛگان، پروردگار اَسہِ کر پنُن رضا عطا، جنت الفردوس کر عطا سانٮ۪ن مرحوٗمن تہِ، اور اَسہِ خٲطرٕ تہِ بناو سُہ انتظام۔ ییٚمِس یہِ دُنیاہَس منٛز یہِ اللہ تعالیٰ یہِ خوشنوٗدی، یہِ خوشخبری بوزنایہِ، سُہ کوٗتاہ خوش نصیٖب چھُ۔ کٲنٛسہِ شخصس چھا اُمید، سُہ ہیٚکیٛاہ 100% گارنٹی دِتھ کہِ بہٕ ہسا گژھٕ ایٖمانس پٮ۪ٹھ دُنیا منٛز اور بہٕ گژھٕ جنتی بٔنِتھ؟ سۄ کٔر وضاحت حضرت محمد عربی علیہ الصلوۃ والسلام، کوئی جنت میں اپنے اعمال کی بدولت جنت میں نہیں جا سکتا ہے۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کوٚر عرض، ولا انت یا رسول اللہ، کیٛاہ حض تُہۍ تہِ گٔژھِو نہٕ جنتس منٛز پننہِ عملو سۭتۍ؟ حضوٗرن فرموو، ولا انا، بہٕ تہِ نہٕ کینٛہہ، الا ان یتغمدنی اللہ، البتہ اللہ تعالیٰ ہن کوٚر پنُن فضل مےٚ، اللہ تعالیٰ ہن کوٚر مےٚ پنُن، یعنی یہِ دِژٕکھ اَسہِ ڈائریکشن کہ آپ کو، کسی کو یہ یقین نہیں ہونا چاہیے کہ میں 100% جنتی ہوں، کہ بہٕ چھُس عملہ تِژھ کران کہ میں جنت کا حقدار ہوں۔ کوٗتاہ چھُ اِنسان 60 ؤری نماز پران، عبادت کران، مگر بُجرس منٛز چھُ ڈلان۔ واریاہ مثال چھِ تِم تہِ، بڑٕ اطاعت گزار ٲسۍ، فرمان بردار ٲسۍ، یُتھُے وۄنۍ مرنُک وقت، ٲخری لمحات آسان، یہِ چھُ ڈلان امہِ ٹریک پٮ۪ٹھ۔ گویا کہِ لاسٹ کٮ۪ن لمحاتن پٮ۪ٹھ کوٚر شیطان أمِس حملہٕ۔ اور اتھ برخلاف کۭتیاہ چھِ تِم خۄداے سٕنٛدۍ نافرمان تہِ آسان، 60 ؤری زندگی نافرمٲنی گُزاران، یُتھُے ٲخری لمحات آسان، یہِ عبادت گُزار بنان۔ کُنہِ وِزِ تہِ پزِ نہٕ اِنسانس پننٮ۪ن عملن پٮ۪ٹھ ناز، تکبر تہٕ گھمنڈ کرُن، بلکہِ ہمیشہِ پزِ رۄبس ونُن، پروردگارا، پنُن فضل کر عطا۔ بہٕ ہٮ۪کہٕ نہٕ دیٖنس پٮ۪ٹھ مستقل قٲیِم دٲیِم روٗزِتھ، یوٚتام نہٕ چون فضل آسہِ۔ رۄب سٕنٛز عنایت گٔژھ آسٕنۍ۔ جنتی آسُن دُنیاہس منٛز، یہِ ہیٚکہِ نہٕ کانٛہہ دعویٰ کٔرِتھ۔ وۄنۍ ییٚمِس پانے بشارت دی حضرت محمد عربی علیہ الصلوۃ والسلام، یہ بندہ جنتی ہے، سُہ کوٗتاہ خوش نصیب چھُ۔ حدیث کی روشنی میں دیکھیے، حضرت انس رضی اللہ تعالیٰ عنہ بیان کران، أسۍ حض ٲسۍ اَکہِ پھِرِ در خدمت محمد عربی علیہ الصلوۃ والسلام مجلس منٛز۔ حضور صلی اللہ علیہ وسلم فرمو، یطلع الآن علیکم رجل من اہل الجنہ، وُنۍ ہسا یی تۄہہِ نِش اکھ نفر یُس جنتی چھُ۔ کیٛاہ چھُ؟ حضرت انس رضی اللہ تعالیٰ عنہ بیان کران کہِ أسۍ چھِ وٕچھان کُس نفر آسہِ سُہ ییٚمِس بشارت دِژ پانہٕ حضرت محمد عربی صلی اللہ علیہ وسلم۔ اور ییٚلہِ نظر ترٛٲو کہِ یِنہٕ وول نفر یُس اوس، تٔمۍ سُنٛد ناو مُبارک اوس حضرت سعد بن مالک رضی اللہ تعالیٰ عنہ۔ سعد بن، یُس وضو بنٲیِتھ اوس پکان در خدمت نبی کریم صلی اللہ علیہ وسلم مجلس منٛز، اور أمۍ سٕنٛدِ ریشس پٮ۪ٹھ اوس آب وسان، ؤسۍ اوس پٮ۪وان، تازٕ تازٕ وضو اوس سُہ بنومُت۔ حضور صلی اللہ علیہ وسلم فرموو کہ آنے والا بندہ جنتی۔ حضرت انس بیان کران، دوٚیمہِ دۄہ ٲسۍ بِہِتھ أسۍ أتھۍ مجلس منٛز، یِہوٚے معموٗل گوٚو، حضوٗرو فرموو کہ آنے والا بندہ جو آگا وہ جنتی ہے، آنے والا بندہ جو ہوگا وہ جنتی ہے۔ یُتھُے اَسہِ نظر ترٛٲو، اَمہِ دۄہ تہِ آے حضرت سعد بن مالک رضی اللہ تعالیٰ۔ ترٛیٚیمہِ دۄہ چھُ یِتھَے پٲٹھۍ واقعہ گژھان، حضوٗر چھُ بیٚیہِ بشارت دِوان، یطلع الآن علیکم رجل من اہل الجنہ، آپ پر ایک انسان آنے والا ہے، بندہ جو جنتی ہے۔ جب ہماری نظر پڑی، یہ وہی تھے حضرت سعد بن مالک رضی اللہ تعالیٰ۔ اکھ صحابی اوس اَتٮ۪س حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ۔ اکھ گوٚو عبداللہ بن عمر، یہِ اوس بیٛاکھ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، عین میم رے تہٕ واو۔ أمِس گوٚو شوق، بہٕ وٕچھٕ ہا یہِ کُس عملہ چھُ سُہ کران، ییٚمہِ موٗجوٗب بشارت دِژ محمد عربی علیہ الصلوۃ والسلام۔ یِم ما ٲسۍ سٲنۍ پٲٹھۍ، یِم ٲسۍ نیکین منٛز اکھ أکِس برونٛہہ پکنٕچ کوٗشش کران۔ اگر وٕچھان ٲسۍ کٲنٛسہِ اندر چھِ کانٛہہ تِژھ کالٹی، ییٚمہِ سۭتۍ سُہ دیٖنس منٛز برونٛہہ پکان، یِم ٲسۍ اتھ جستجوس منٛز روزان کہِ أسۍ تہِ کرہو یِم اعمال۔ یُس امہِ برونٛٹھ تہِ بوٗزوٕ، غریٖب صحابو کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، امیر حضرات ہسا چھِ صحابی مال خرچ کران، صدقہٕ خیرات دِوان، ہمارے پاس مال اتنا نہیں ہے کہ ہم خرچ کریں گے۔ کانٛہہ وظیفہٕ دیٖتو، کانٛہہ عملہ دیٖتو، ییٚمہِ سۭتۍ أسۍ امیرن نزدیٖک تہٕ کم از کم یِمو۔ حضوٗرو فرموو کہِ نمازو پتہٕ ٲسۍزیو 33 پھِرِ پران سبحان اللہ، 33 پھِرِ الحمدللہ، 33 پھِرِ اللہ اکبر، یا 33 پھِرِ اللہ اکبر، لاسٹس پران لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء۔ صحابہ نے جب شروع کیا ہے، یِم ٲسۍ لٹہِ لٹہِ پران نمازو پتہٕ۔ امیر صاحب ییٚلہِ وُچھ، یِمو ووٚن یِمن غریٖبن، ہے، تُہۍ کیٛاہ عملہ چھِو کران؟ گۄڈٕ کَرٮ۪کھ ژھۄپہٕ، مگر علم ما چھُ کھٔٹِتھ تھاوُن جٲیِز؟ خبر کٔمِس ژوٚل یہِ سِر نیٖرِتھ۔ اَسہِ حض دیُت یہِ وظیٖفہٕ حضرت محمد عربی۔ تُہۍ کٔرِو انداز، نیکین منٛز کۭتیاہ ٲسۍ برونٛہہ پکنٕچ کوٗشِش کران صحابہ کرام رضوان اللہ، کیٛازِ یِمن ٲس نظر آخرتس پٮ۪ٹھ، اَسہِ چھِ نظر۔ ظٲہری دُنیاہَس پٮ۪ٹھ۔ کُس نفر کوٗتاہ برونٛہہ پکان، بہٕ تہِ کرٕ اتھ منٛز برونٛہہ پکنٕچ کوٗشش کرٕنۍ۔ صحابہ کی نظر آخرت پر تھی۔ أمۍ یُس صحابہ صٲب تہِ لوگ وضو پرُن، یُس أسۍ نمازو پتہٕ پران چھِ۔ غریٖب آیہِ بیٚیہِ سوال کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، نہ حظ، یُس تۄہہِ وظیفہ دِژیاوٕ، تَمِچ معلوٗمات حظ گٔے أمیٖر صحابہ صٲبن تہِ، تِم تہِ حظ چھِ عمل کران، أسۍ کیٛاہ کرو وۄنۍ؟ حضوٗرو فرموو، ذلك فضل الله يؤتيه من يشاء۔ حضور نے فرمایا، جس کو اللہ چاہے یہ فضل دینا، اس کو کون روک سکتا ہے؟ اس لیے اسی پر آپ صبر کیجیے، برداشت کیجیے۔ غرض، یہِ پیوٚم یاد اَمہِ موٗجوٗب کہِ حضرت انس بیان کران کہِ سعد بن مالکس چھِ ترٛٮ۪ن دۄہن مستقل جنتی آسنٕچ بشارت دِوان محمد عربی صلی اللہ علیہ وسلم۔ عبداللہ بن عمرس گوٚو ذہنس منٛز سوال کہِ بہٕ وٕچھِ ہا یہِ کُس عمل چھُ کران۔ أمۍ بنوو کانٛہہ عذرا، دوٚپنس، اے سعد بن مالک، مےٚ چھا اجازت بہٕ کرٕ تُہنٛدِ ترٛٮ۪ن دۄہن قیام؟ فرمونس، کینٛہہ چھُنہٕ پرواے، ؤلِو۔ ترٛٮ۪ن دۄہن چھُ وٕچھان سُے عمل کران یُس باقٕے صحابی تہِ عمل کران۔ ترٛیٚیہِ دۄہ درٛاو، فرمونس، اے عبداللہ، اے سعد بن مالک، بہٕ حظ بیٚچھس اَمہِ موٗجوٗب تۄہہِ سۭتۍ ترٛٮ۪ن دۄہن۔ تۄہہِ آیوٕ ترٛٮ۪ن دۄہن لگاتار در خدمت محمد عربی صلی اللہ علیہ وسلم۔ اور بشارت دِژ محمد عربی صلی اللہ علیہ وسلم تۄہہِ جنتی آسنٕچ۔ مےٚ حظ گوٚو سوال کھڑا دِلس منٛز، تما بہٕ وٕچھِ ہا یہِ کس عملہ چھِ ییٚمہِ سۭتۍ سُہ جنتی آسنٕچ بشارت دِژ۔ مگر مےٚ وٕچھ نہٕ بظاہر کانٛہہ عملہ تۄہہِ، یہِ ہسا چھِ رازٕچ کتھ۔ اَمی موٗجوٗب آس بہٕ تُہُنٛد گرٕ ترٛٮ۪ن دۄہن، باقٕے اوس نہٕ مےٚ کانٛہہ عذرا۔ سعد بن مالک رضی اللہ تعالیٰ عنہ بیان چھُ کران کہ کوئی خاص عمل، وہی عمل جو آپ کر رہے ہو۔ اَسہِ گوٚژھ نہٕ شوق گژھُن یہِ کس عمل چھُ ییٚمہِ سۭتۍ جنتی آسنٕچ بشارت دِژ۔